نرے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ پاور گوٚو۔ کچنس منٛز ییٚلہِ گرِکیو شورُکھ بتہٕ بانن۔ کچنس منٛز ییٚلہِ گرِکیو شورُکھ بتہٕ بانن، اکہِ اکہِ ہیوٚت اسہِ اتھٕ پوٚٹھراوُن، پاور گوٚو۔ شعر چھُ عرض، بتہٕ مۄکلٲوِتھ کٔژ تام منٹن آیاو گاش۔ بتہٕ مۄکلٲوِتھ کٔژ تام منٹن آیاو گاش، وُنہِ اوس بٲژن بستر ترٛاوُن، پاور۔ یہ بڑھیا تھا گرو۔ شعر چھُ عرض، سٲری پیاران انڈیا پٲکِستانس میچ۔ یہ بڑی اچھی بات کہی آپ۔ سٲری پیاران انڈیا پٲکِستانس میچ، ایمپایرن ہیوٚت ٹاس کرناوُن تہٕ پاور۔ یہ تو ہوگا۔ لنچ بریک ییٚلہِ لٔج میچس، کھُلہٕ ڈُلہٕ بجلی آے۔ ارے باپ رے، یہ تو دھوتی کھول رہا ہے۔ لنچ بریک ییٚلہِ لٔج میچس، کھُلہٕ ڈُلہٕ بجلی آے، اسہِ ہیوٚت ٹی وی بیٚیہِ یَلہٕ ترٛاوُن، پاور۔ یہی نہیں، ابھی اور سنیے۔ بتہٕ سیُن دانس پٮ۪ٹھ اوس روٚنمُت خاندارِنۍ۔ ٹھیٖک۔ بتہٕ سیُن دانس پٮ۪ٹھ اوس روٚنمُت خاندارِنۍ، سیُن اوس تھوڑا بیٚیہِ وٕشناوُن، پاور گوٚو۔ میں پہلے فساد کی جڑ تک پہنچتا ہوں اور پھر اسے سلجھاتا ہوں۔ تمہاری طرح ہوا میں سوال نہیں پوچھتا۔ نیُک اوس پیاران ڈیڈی مۄکلایہِ فون کٔرِتھ۔ نیُک اوس پیاران ڈیڈی مۄکلایہِ فون کٔرِتھ۔ تس اوس میتھُک کوسچن ہاوُن تہٕ پاور گوٚو۔ کتنے تیجسوی لوگ ہیں ہمارے پاس، کتنے شاندار وچار رکھتے ہیں یہ۔ از ٲس فرصت، لیکھو أسۍ بجلی ہُنٛد حال۔ یہ شرم نہیں آتا ہے؟ یہ 13 بجے سے میرا آتم ہتیا کرنے کا ٹائم آ گیا ہے۔ از ٲس فرصت، لیکھو أسۍ بجلی ہُنٛد حال۔ راشد وُنہِ اوس واریاہ باوُن۔